وٕچھ سا، وۄنۍ پیوٚو اَسہِ سماج سیوک ناو۔ وۄنۍ چھُ اَسہِ سورُے کینٛہہ پننٮ۪ن شانن پٮ۪ٹھ ہیوٚن۔ اَتہِ ہیٚکہِ سماج سُدھار سپدِتھ۔ ہتہٕ حض فاروق صٲب، یہِ ژےٚ اَسہِ وُنیُک تام ووٚنُتھ، تَتھ پٮ۪ٹھ کٔر اَسہِ عمل۔ سورُے مون چون۔ یہِ چھےٚ بیٛاکھ کَتھ، واریاہ لُکھ چھِنہٕ اَسہِ خۄش۔ وٕچھ سا، ییٚلہِ تہِ کانٛہہ اِنسان نیکی کُن کانٛہہ قدم چھُنہ تُلان، اَتھ چھِ بَڑٕ مُشکِلات پیش یِوان، مگر یہِ چھُ کُنہِ وقتَس تام آسان۔ اہن سا، یہِ چھُ پَزر۔ یِتھۍ چیٖز چھِ بُتھِ یِوٲنی، مگر اَتھ چھُ پٮ۪وان مُقابلہٕ پَتہٕ کَرُن۔ اَسہِ پَزَن یِم کَتھٕ وۄنۍ پَتھ کُن ترٛاونہِ تہٕ برونٛٹھ کُن پَکُن۔ وٕچھ سا، برونٛہہ پَکنَس پٮ۪ٹھ پیوٚو مےٚ یاد، اَسہِ چھِ اَکھ کٲم فوراً کَرٕنۍ۔ خبر کۄس؟ یۄس یہِ نٔو سڑک چھےٚ نا بَنان، اَتھ پٮ۪ٹھ چھِ اَسہِ نظر تھاوٕنۍ۔ اَسہِ کَتھ سا چھِ نظر تھاوٕنۍ؟ نظر تھاونَس اِنجیٖنَر تہٕ اَفسَر۔ کینٛہہ آیہِ نہٕ سمجھ۔ اَسہِ چھِ نظر تھاوٕنۍ اِنجیٖنَرَن تہٕ بیٚیہِ اَفسَرنٕے پٮ۪ٹھ۔ یا تِم ما کرنس؟ بِلکُل سمجھِتھ ژےٚ صحیح۔ بِلکُل۔ وٕچھ سا، سرکار اگرے ییٖتیٛاہ رۄپیہِ خرچاوان چھِ یِمن سڑکن پٮ۪ٹھ، یہِ کتھ خٲطرٕ؟ لُکن ہٕنٛدِ خٲطرٕ، عوام خٲطرٕ۔ لہذا عوامُک تہِ چھُ فرض بنان زِ تِم تھاون نظر زِ مٹیٖریل چھا ٹھیٖک پٮ۪وان، سڑک چھا ٹھیٖک بنان، کانٛہہ خۄرد برد، کانٛہہ ہیرا پھیری ما چھِ سپدان۔ اہن سا، آ، یہِ چھُ پزر۔ تِکیٛازِ اَسی چھُ یِمن سڑکن پٮ۪ٹھ پکُن، نہ کہِ یِمن افسرن تہٕ انجینئرن۔ لہذا چھُ اَسہِ لُکھ سمجھاوُن، تِمن وَنُن زِ اَتھ پٮ۪ٹھ نظر گُزر تھاوُن زِ سڑک چھا ٹھیٖک بنان کِنہٕ نہ۔ اہن سا، ییٚتہِ تِمن بالکل حق چھُ۔ ؤتھِو، اَتھ منٛز کۄس دیری چھِ تیٚلہِ؟ پٔکِو ؤتھِو۔ سایمہ، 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 اکھ منٹ۔ سایمہ۔ ایاز، مےٚ کیٛاہ کوٚرُے ژےٚ؟ ژٕ کیٛازِ چھُکھ نہٕ مےٚ سیوٚد سیوٚد دِوان وَتہِ پَکنہٕ؟ دِل چھِ آمژٕے، جان چھِ آمژٕے، قرار چھِ آمژٕے۔ یَپٲرۍ نظر چھُس ترٛاوان، تَپٲرۍ چھِ ہم باسان ژٕے۔ ژےٚ وَرٲے چھِ میٛٲنۍ زِندگی نامُکمل۔ ایاز، پلیز مجھے جانے دو۔ مےٚ گژھِ ژیر۔ مےٚ کیٛاہ کوٚرُے ژےٚ؟ تصرُف، بیٚیہِ کیٛاہ؟ ایاز، ژٕ کیٛازِ چھُکھ نہٕ سونٛچان؟ چانہِ یِم حرکت سۭتۍ بہٕ ما گژھٕ بدنام؟ بہٕ چھُس نہٕ ژٕ یژھان بدنام کرُن، بلکہِ چھُس بہٕ یژھان ژےٚ سۭتۍ کتھ کرُن۔ مگر ایاز، بہٕ چھَس نہٕ یژھان ژےٚ سۭتۍ کانٛہہ تہِ کتھ کرٕنۍ۔ مگر سایمہ، بہٕ چھُس آز گرِ فٲصلہٕ کٔرِتھ درٛامُت۔ یوٚتَتھ تامَتھ نہٕ ژٕ میانہِ کتھِ جواب دِکھ، توٚتَتھ تام دِمے نہٕ بہٕ ژےٚ نیرنہٕ۔ ٹھیٖک چھُ ایاز، وَن، وَن ژٕ کیٛاہ چھُکھ وَنُن یژھان؟ سایمہ، مےٚ کوٚر زندگی منٛز صرف دِل و جان ژےٚ سۭتۍ محبت۔ راتٕچ نیٚنٛدٕر تہِ دٔزٕم۔ ژےٚ ورٲے چھِ مےٚ زندگی وٲران باسان۔ ایاز، مےٚ چھُنہٕ یہِ بکواس بوزنَس منٛز خۄش۔ ژھۄٹٮ۪ن لفظن منٛز وَن، ژےٚ کیٛاہ چھُے وَنُن؟ سایمہ، اگر نہٕ ژےٚ اعتراض آسی، مےٚ سۭتۍ کر خانٛدر۔ ایاز، بہٕ چھَس غریٖب مٲلۍ سٕنٛز کوٗر۔ بہٕ ہٮ۪کہٕ نہٕ مٲلۍ سٕنٛدِس عزتَس گِنٛدِتھ۔ بہٕ ہٮ۪کہٕ نہٕ تِمَن پیش نیٖرِتھ۔ چون عزت چھُ میون عزت۔ بہٕ گِنٛدٕ نہٕ تِمَن ہٕنٛدِس عزتَس یا چٲنِس عزتَس۔ نہ ایاز، مےٚ گوٚو وٕنکیٚنَس ژیر، مےٚ ٲسِن اِجازت۔ اکھ منٹ، مےٚ کوٚر زندگی منٛز صرف ژےٚ سۭتۍ محبت۔ پتھ روٗد خانٛدر، انشاءاللہ اگر خۄدایَن یوٚژھ، سُہ کرٕ بہٕ ژےٚ سۭتۍ۔ نیر رۄبَس حوالہٕ۔ السلام علیکم ڈیڈی۔ وعلیکم السلام۔ کیوں آکھا ژٕ؟ ہاں۔ ژیر کیٛازِ گوٚے؟ تھوڑا اوس ٹریفک جام۔ ڈیڈی، مےٚ چھُ ہسپتال تام پٮ۪وان پیدل پکُن۔ مےٚ چھُ سٮ۪ٹھاہ مُشکِل گژھان۔ ہسپتال چھِ سارنٕے ڈاکٹرن گٲڑۍ کھسنہٕ خٲطرٕ۔ بہٕ یوت چھُس گاڑِ روٚس۔ توے ونیومو ڈیڈی، مےٚ تہِ أنۍتو گٲڑۍ۔ سمیر، ما آس زیادٕ توٚت کھٮ۪وان۔ ہنا آس شہلٲوِتھ کھٮ۪وان۔ کُنہِ وِزِ ہا دٔزی زٮ۪و۔ ٲدۍ اوس مٔنٛزِم یور آمُت۔ مٔنٛزِم یور اوسا آمُت؟ اہن۔ ہتہٕ مےٚ کیٛاہ چھُ تٔمِس کرُن؟ مےٚ چھِ غرض پننہِ گاڑِ سۭتۍ۔ ژٕ کُنہ چھُکھ یورٕچ کتھ سمجھان؟ مےٚ چھُ مٔنٛزِم یٲرِس ؤنِتھ تھوٚومُت کہِ مےٚ گژھِ گۄڈٕ سمیر صٲبس خٲطرٕ گٲڑۍ واتٕنۍ، ادٕ ہیٚکہِ یہِ خانٛدر گٔژھِتھ۔ تٔمۍ کیٛاہ ووٚنوٕ جواب؟ تٔمۍ چھِ کورِ مٲلِس سۭتۍ کتھ کٔرمٕژ۔ کورِ مول ہیٚکیٛاہ گٲڑۍ دِتھ؟ تٔمِس چھا گٲڑۍ دِنَس سُم گُزارٕ؟ تِم چھِ گٲڑۍ دِنہٕ خٲطرٕ تیار گٔمٕتۍ۔ تیٚلہِ کیٛاہ پرواے چھُ؟ مگر۔ مگر کیٛاہ؟ کورِ مٲلۍ چھُ اکھ شرط تھوٚومُت۔ شرط کیٛاہ چھُ؟ ژےٚ پیٚیی تٔمِس لڑکی گۄڈٕ سمکھُن۔ ادٕ ہیٚکہِ یہِ خانٛدر سپدِتھ۔ سُہ لڑکی کیٛازِ چھِ یژھان مےٚ سمکھُن؟ کانٛہہ خاص وجہ؟ سُہ لڑکی چھِ ونان، بہٕ وٕچھن پانہٕ لڑکہٕ۔ ڈیڈی، تہِ روزیا ٹھیٖک؟ سُہ چھُ دپان، یہِ چھُنہٕ اکہِ دۄہٕچ کتھ، یہِ چھُ وُمرِ ہُنٛد مسلہٕ۔ بہٕ وٕچھن لڑکہٕ، ییٚلہِ مےٚ پسنٛد یِیہِ، تیٚلہِ کرٕ بہٕ خانٛدر۔ سُہ لڑکی کیٛاہ چھِ پننِس پانس سمجھان؟ مےٚ چھَنہٕ سُہ وٕچھنٕچ کانٛہہ تہِ چاہت۔ مےٚ چھا پانے خانٛدر کرُن؟ ڈیڈی، بہٕ چھُس تۄہہِ پیٚٹھۍ۔ سمیر، مےٚ ہا چھِ پتہ، ژٕ چھُکھ نہٕ میٲنۍ کٕہٕنۍ کتھ پھِران۔ اگر نہٕ ژٕ گژھکھ، یہِ خانٛدر ہیٚکہِ نہٕ سپدِتھ۔ لڑکی ہا چھِ ضد کران کہِ بہٕ وٕچھن لڑکہٕ پانے۔ ڈیڈی، تیٚلہِ چھا تُہُنٛد مطلب بہٕ مانہٕ پنٕنۍ ہار، بہٕ جُکہٕ تٔمِس برٛونٛہہ کنہِ؟ ژٕ وَن تہٕ مےٚ اکھ کتھ، ژٕ کیٛاہ اوٚن کون لوٚنٛگ چھُکھہٕ؟ کھوژان چھُکھ؟ مگر ڈیڈی، مےٚ نا چھُنہٕ پنُن ضمیٖر اجازت دِوان۔ وٕنکیٚنس چھُ وقت یُتھُے، مےٚ چھُ مٔنٛزِم یٲرِس آتھوارِ دۄہ 11 بجے ٹایم دیُتمُت۔ چلو، ییٚلہِ تُہٕنٛز مرضی أتھۍ منٛز چھِ، بہٕ سمکھٕ تٔمِس۔ باجان، یہِ کینٛژھا تُہۍ میانہِ باپتھ کران چھِو، تہِ چھُنہٕ جان گژھان۔ مےٚ کٔرِو خانٛدر، بہٕ گژھٕ وٲرِو۔ مگر باجان، تُہٕنٛز زندگی بنہِ وبالہِ جان۔ آز چھِ میٲنۍ کوٗر واریاہ بالغ گٔمٕژ۔ بجہِ بجہِ کتھٕ چھِ حض کران۔ باجان، وُنہِ چھَنہٕ کتھٕے۔ تُہۍ چھِو میٲنۍ زندگی آباد کران، میون دُنیا آباد کران، مگر پنُن دُنیا چھِو برباد کران۔ مےٚ کُس، تۄہہِ حض چھُو میٲنِس خوٗنس پٮ۪ٹھ اختیار۔ اگر حض تُہۍ سایہِ منٛز کھش تہِ کٔرِو، بہٕ نہ وَنو نہٕ تۄہہِ، تۄہہِ کیٛازِ کوٚروٕ مےٚ کھش۔ ممی، تُہنٛدٮ۪ن کھۄرن تلہٕ چھُ مےٚ جنت۔ بہٕ نَے چھَس نہٕ تۄہہِ پیٚٹھۍ۔ کوٗر، ژےٚ چھے نا پتہ، ژےٚ پٮ۪ٹھے چھُ اَسہِ بھروسہٕ۔ مگر ژٕ کیٛاہ زانکھ، کوٗر کیٛاہ چھِ أکِس مٲلِس ماجہِ بناوان؟ سٕہہ ٲسِتھ ہے چھَس شال بناوان۔ پاپا، ممی، بہٕ نہ چھَس نہٕ تِمن کورٮ۪ن ہِش، یِم مٲلِس ماجہِ ہٕنٛدِس عزتس گِنٛدان چھِ۔ أکِس ناوس چھِ 10 ناو کڑناوان۔ تُہنٛدٮ۪ن کھۄرن تل چھُ میون جنت۔ تُہُنٛد محبت چھُ میون ایمان۔ تیٚلہِ کیٛازِ چھَکھ نہٕ سٲنۍ کَتھ مانان؟ تیٚلہِ کیٛازِ چھَکھ وَنان، بہٕ وٕچھَن پانے لٔڑکہٕ؟ ژےٚ چھے نا اَسہِ پٮ۪ٹھ بھروسہٕ؟ ہتے کوٗری، أسۍ سونٛچوے چانہِ خٲطرٕ غلط۔ ژٕ ہے اَسہِ رٔچھمٕژ چھَکھ خوٗنہِ جِگرٕ سۭتۍ۔ ممی، مےٚ چھُ تماہ۔ بہٕ وٕچھن سُہ لڑکہٕ کُس چھُ، ییٚمِس گاڑِ ہُنٛد یوٗت تماہ چھُ، ییٚمہِ باپتھ سُہ میون مول تہٕ میٲنِس بٲیِس چھُ مجبوٗر کران مکانہٕ کٕننہٕ باپتھ۔ صاحبہ، ژٕ کیٛازِ چھکھ یوٗتاہ مجبوٗر گژھان؟ اگر مےٚ چانہِ خٲطرٕ پنُن پان تہِ کٕنُن پیٚیہِ، سُہ تہِ کٕنہٕ بہٕ۔ پاپا، باجانن تہٕ بابیہ کُن جاداد۔ ژٕ کٕنکھ یہِ مکان، مگر خۄدا را سوٗنٛچِو تِمن کورٮ۪ن ہُنٛد، یِمن نہٕ کِہیٖنۍ چھُ، یِم غریٖب لاچار چھِ، مٔنٛزۍ اَتھٕ دٲرِتھ۔ اَمہِ داجہِ کہِ بِدعت چھُنہٕ تِمن سۭتۍ کانٛہہ خانٛدر کران۔ کیٛاہ تِمن چھا وُمرِ در عذاب روزُن؟ ممی، مےٚ پٮ۪ٹھ کر تہٕ اکھ احسان۔ سُہ دانا ڈاکٹر سمکھاوتن مےٚ اکہِ لٹہِ، صرف اکہِ لٹہِ۔ سامیا، مےٚ چھُ پوٗرٕ یقیٖن، ژٕ تُلکھ نہٕ کانٛہہ غلط قدم۔ پوٚز ہے چھِ میٲنۍ کوٗری ونان، شاید ہے ٲسۍ أسی غلط۔ ژٕ ہے چھکھ بالکل ٹھیٖک۔ اسہِ ہے چھُ ژےٚ پٮ۪ٹھ پوٗرٕ بھروسہٕ۔ گژھ میون پاک پروردگار کٔرنے بجا۔ بہٕ کرٕ چون یہِ ارمان پوٗرٕ۔ بہٕ سمکھاوٕ ژٕ ضروٗر تٔمِس ڈاکٹرس۔ زُوَ سام بٔنِتھ۔ کٲنٛسہِ چھُس نہٕ بٲوِتھ ہٮ۪کان۔ کَس وَنہٕ مےٚ کَتھ چھُ دود؟ راتھ ووٚنُم صاحبَس، دوٚپمَس، مےٚ چھُ کَلَس دود۔ کیٛاہ وَنہٕ ہا تٔمِس، مےٚ کَتھ چھُ دود؟ اگر بہٕ تٔمِس وَنہٕ ہا، سۄ گژھِ ہا پریشان۔ سۄ وَنہِ ہا گَرِکٮ۪ن سارنٕے منٛز، تِم تہِ گژھن پریشان۔ میانہِ خۄدایہِ، میانہِ خۄدایہِ، کَس باوٕ بہٕ پننہِ دِلٕکۍ حال؟ کَس باوٕ بہٕ پننہِ دِلٕکۍ حال؟ سمیٖر، ژےٚ کیٛاہ اوٚنُتھ ہسپتال منٛز کٔڑِتھ؟ پیشنٹس دِتُن نہٕ ٹھیٖک پٲٹھۍ وٕچھنہٕ تہِ نَے۔ ہے حظ، مےٚ ٲس ژےٚ سۭتۍ ضروٗری کتھ کرٕنۍ۔ مےٚ چھِ پتہ، ژےٚ چھُے آز یتھ پارکہِ منٛز پننہِ زندگی ہُنٛد فٲصلہٕ کرُن۔ یہِ ؤنۍ تہٕ، یۄس کورِ سۭتۍ ژےٚ خانٛدر چھُے کرُن، تَس چھُیا ووٚنمُت یتھ پارکہِ منٛز سمکھُن؟ مگر ژےٚ کِتھٕ کٔنۍ پتہ؟ ژےٚ کٔمۍ ووٚنُے یہِ؟ مےٚ سمکھیو ڈیڈی، تٔمی ووٚننم۔ ادٕ ژٕ کیٛازِ بامبریوکھ؟ کینٛہہ نہ چھُنہٕ پرواے۔ ژےٚ کیٛاہ ژوٗر کٔرتھا؟ مگر ایاز، ژٕ وَن مےٚ اکھ کتھ، ییٚمِس کورِ سۭتۍ ژٕ خانٛدر کرکھ، ژٕ سمکھکھا تٔمِس گۄڈٕ؟ سمیٖر، کیٛاہ وَنے؟ ییٚمِس کورِ سۭتۍ مےٚ خانٛدر چھُ کرُن، سۄ چھِ مےٚ وٕچھمٕژ۔ کۭژاہ خوٗبصوٗرت چھِ، کیٛاہ وَنے؟ زَن چھِ 14ہِم زوٗن۔ تٔمِس کُن آسن آسمانٕکۍ تارک تہِ منٛدچھان وٕچھنَس۔ گوٚو نا، تیٚلہِ چھِ واریاہ خوٗبصوٗرت۔ خبر ہا یہِ میٛٲنۍ میڈم کوٚت گٔے ییٖتِس کالس؟ باسان چھُم بڑٕ بے قرٲری چھے۔ بامبر مہٕ، پکان آسہِ۔ ایاز، ژٕ ترٛاو ہور کُن نظر، شاید ہا آیہِ۔ صایمہٕ، مگر یہِ کِتھ کٔنۍ یور؟ أمِس ما چھِ گرِکیو سمیٖرس سۭتۍ خانٛدرسٕے کوٚرمُت؟ نہ، نہ، یہِ ہیٚکہِ نہٕ بٔنِتھ۔ نہ، نہ، نہ۔ ایاز، کیٛاہ دٔلیٖل؟ ژٕ کتھ ہیوٗ سۄنیوکھ؟ کِہیٖنۍ نا، یہِ ہا چھُے ژےٚ باسان، بہٕ نہ سۄنیوس نہٕ کُنے۔ تُہۍ ما چھِو سمیٖر صٲب؟ آ، بٕے گوس ڈاکٹر سمیٖر۔ تۄہہِ اوسا مےٚ کیٛاہ تام وَنُن؟ سمیٖر صٲب، مےٚ ٲس تۄہہِ سۭتۍ ضروٗری کَتھ کَرٕنۍ۔ کٔرۍتو حُکُم۔ سمیٖر صٲب، حُکُم نہٕ، بلکہِ عرض چھُم۔ تۄہہِ چھو میٲنِس مٲلِس گٲڑۍ مٔچھمٕژ۔ یہِ چھا پَزر؟ تہِ چھِ پَزر۔ میٲنۍ مٲلۍ چھِ لَچھِ بوٚد رۄپیہِ مےٚ پَرناونہٕ باپتھ لوگمُت۔ اَدٕ بَنیوس ڈاکٹر۔ گوٚو نا، یِم پونٛسہٕ تۄہہِ پَرنَس چھِو لٔگۍمٕتۍ، تِم چھِو تُہۍ میٲنِس مٲلِس نِش وصوٗل یَژھان کَرُن۔ بے شک، کۭژاہ سمجھدار چھَکھ ژٕ۔ بٕتھِ پٮ۪ٹھَے چھَکھ دِلُک حال پَران۔ سمیٖر صٲب، اگر زن میٲنِس مٲلِس نِش یِم چیٖز درٛاے نہٕ، تیٚلہِ کَرَکھ نہٕ ژٕ مےٚ سۭتۍ خانٛدر۔ بہٕ وَنے ژےٚ وٕنکیٚنَس، مےٚ چھُنہٕ کانٛہہ تہِ چیٖز ضوٚرَتھ۔ پگاہ کرنے ژےٚ میٲنۍ گرِکۍ معموٗلی چیٖزن پٮ۪ٹھ ییٖژاہ۔ چٲنۍ زندگی بنہِ وبالہِ جان۔ امہِ کھۄتہٕ چھُ بہتر أسۍ کرو وٕنی کتھ۔ سمیٖر صٲب، تۄہہِ چھو نہٕ خانٛدر کرنہٕ باپتھ أکِس لڑکی ہٕنٛز ضوٚرتھ، بلکہِ تۄہہِ چھو داجِچ وۄچھ، تۄہہِ چھو داج ضوٚرتھ۔ ہنا سوٗنٛچ سمیٖر، مہ لگ دہیجس پتہٕ۔ کر أکِس شریٖف کورِ سۭتۍ خانٛدر۔ زندگی گژھی آباد۔ شرافتس برابر چھُنہٕ دُنیاہس منٛز کٕہٕنۍ تہِ چیٖز۔ یہِ چھُ میون پرسنل معاملہٕ۔ ژےٚ ووٚنُے نہٕ اتھ سنُن۔ سایمہ، ژےٚ کیٛاہ سوٗنٛچُتھ وۄنۍ؟ صحیح فرموو تۄہہِ سمیٖر صٲب۔ ڈاکٹر چھُ نٔو زندگی دِوان، نہ کہِ سُہ چھُ قتل کران۔ تُہۍ چھِو میٲنِس مٲلِس ماروتی منٛگان۔ ماروتی کٔمۍ اوٚن؟ تُہنٛدِس لیاقتس شوٗبہِ مرسڈیز سفاری۔ مگر سمیٖر صٲب، بہٕ ونہو اکھ کتھ تۄہہِ۔ خبر کیٛاہ؟ تۄہہِ چھسو بہٕ پسنٛد؟ ژٕ ونان کیٛاہ چھکھ؟ ژٕ چھکھ مےٚ سٮ۪ٹھاہ پسنٛد۔ سُہ کُس ناسمجھ آسہِ یُس ژےٚ ناپسنٛد کری؟ مگر سمیٖر صٲب، میانٮ۪ن نظرن منٛز چھِو تُہۍ اکھ بے رحم تہٕ قٲتِل اِنسان۔ تُہُنٛد زُو ٲسِن تۄہی مُبارک۔ مےٚ چھُنہٕ تۄہہِ سۭتۍ خانٛدر کرُن۔ ہے مٔمی، ژٕ کران کیٛاہ چھَکھ؟ ژٕ کونہٕ پنُن خیال تھاوان؟ پننِس پانس کیٛاہ چھُکھ واتان؟ گوٚو کیٛاہ بہٕ ناراض؟ مےٚ کیٛاہ کوٚر ٲخٕر؟ دَپان چھَکھ مےٚ کیٛاہ کوٚر؟ وٕچھ، وُنہِ گٔیَکھ نہٕ کُنہِ طریٖقہٕ ٹھیٖک۔ ترٛووُتھ ژےٚ بِستر أتنَسٕے۔ ژےٚ چھےٚ پَے ڈاکٹرن کیٛاہ وَنیونُے؟ دوٚپُن وۄنۍ أکسٕے جایہِ بیٚہہ۔ ہتا لگی بلاے، مےٚ نہ چھُے نہٕ بِسترس منٛز وار یِوان۔ مےٚ چھِ پتہ ژےٚ چھُے نہٕ بِسترس منٛز وار یِوان۔ اَدٕ تَمیُک مطلب کیٛاہ گوٚو؟ وٕچھی، وُنہِ چھُے ژےٚ علاجے چلان۔ ژےٚ چھُے یاد ڈاکٹرن کیٛاہ وَنیونُے؟ دَپیونُے آرامس بیٚہزِ، اورٕ یورٕ ٲسۍ نہٕ نیران۔ یِم ڈاکٹر حض چھِ خبر کیٛاہ وَنان۔ ژےٚ چھے خبر، ییٚلہِ ژٕ یَتھ گرس منٛز واپس آہَم، تَنہٕ حض ژٔلِم سٲری دٲدۍ، سٲری دٲدۍ ہا بَلییَم۔ ژےٚ چھے خبر، وۄنۍ ترٛووُے مےٚ دوا تہِ کھیوٚن، بہٕ چھسے بِلکُل ٹھیٖک۔ ژٕ کیٛاہ بیٚیہِ مانَکھ نہٕ یورُک کینٛہہ؟ یہِ ژےٚ خۄش کَری، تی کر۔ بہٕ وَنَے نہٕ أزکہِ پٮ۪ٹھ ژےٚ کِہیٖنۍ۔ ژٕ ما بامبر، ژٕ مہٕ کھال پانَس شیشتی۔ کِہیٖنۍ چھُنہٕ پَرواے، أزکہِ پٮ۪ٹھ کھٮ۪مہٕ بہٕ بیٚیہِ دوا۔ وۄنۍ کیٛاہ گوٚو؟ وٕچھ، ہرگاہ ژےٚ کینٛہہ کیُتھ آسی، بہٕ کَتھ لاگہٕ تیٚلہِ؟ مےٚ چھِ چانی سۭتۍ شوٗب۔ ژےٚ بغٲر نے لاگہٕ نہٕ بہٕ کھٔنٛڈ ہار تہِ۔ دوٚپمَے، مےٚ پَتہٕ اوس سُہ فیصل دفتر سُلی گرٕ یِوان، کانٛہہ فرق ٲسٕے گٔمٕژ؟ ہتا کیٛاہ چھُکھ وَنان؟ کۄسہٕ فرق گژھٮ۪س؟ سُہ کَتہِ بدلہِ؟ سُہ یُتھ چھُ، سُہ چھُ تیُتھُے۔ وٕچھ لگیا بَلاے، وۄنۍ حض چھُے تٔمِس بٲے سٕنٛدِ خٲطرٕ ژےٚ کینٛہہ نتہٕ کینٛہہ کَرُن۔ اگر ژٕ سُدھارہَن، بس، ژٕے ہٮ۪کہٕ سُہ سُدھٲرِتھ۔ ڈیڈی، میون فٲصلہٕ چھُ اٹل۔ میون فٲصلہٕ ہٮ۪کہِ نہٕ کُنہِ تہِ صوٗرتس منٛز بدلِتھ۔ کیٛازِ ہیٚکہِ نہٕ بدلِتھ؟ ژےٚ پیٚیی بیٚیہِ اَکہِ لٹہِ پننہِ زندگی مُتعلق سونٛچُن۔ ڈیڈی، مےٚ سوٗنٛچ گۄڈٕ واریاہس کالس، ادٕ نیوٗ مےٚ یہِ فٲصلہٕ۔ چون فٲصلہٕ چھُ غلط، چون سونٛچ چھُ غلط۔ از چھُنہٕ میون فٲصلہٕ غلط، راتھ تام اوس غلط۔ از چھُ میون ارادٕ نیک، از چھنہٕ مےٚ دِلس منٛز کانٛہہ تہِ کھۄچر۔ ژٕ کُن چھُکھ میٲنۍ کتھ سمجھان؟ اکھ کورِ مول چھُ وٕنکیٚس چٲنۍ سٲری خواہشات پوٗرٕ کرنہٕ خٲطرٕ تیار۔ تٔمۍ چھِ گٲڑۍ تہِ أنمٕژ چانہِ خٲطرٕ۔ ژٕ کر تہٕ صرف آنکار۔ ڈیڈی، از کوٚرنس بہٕ اکہِ کورِ رِجیکٹ، صرف امہِ دولتہٕ خٲطرٕ۔ بے عزتی گٔیم، پننٮ۪نٕے نظرن منٛز گِریوس۔ تورٕ توٚگُم نہٕ نیرُن تہِ۔ کینٛژن مِنٹن منٛز پھُٹ میون دِل۔ سورُے خواب گٔے ختم۔ بہٕ روٗدُس تٔمِس تماشہٕ وٕچھان، کینٛہہ ہیوٚکُم نہٕ کٔرِتھ۔ تٔمِس لڑکی یہِ کرُن اوس، تہِ کوٚر تٔمۍ۔ مگر یُس وۄنۍ گوٚو، تَمہِ خٲطرٕ پزِ نہٕ پچھتاوُن، بلکہِ پزِ نوِ سرٕ پنٕنۍ زندگی شروٗع کرٕنۍ۔ مےٚ کٔر پنٕنۍ زندگی نوِ سرٕ شروٗع۔ وۄنۍ چھُم اکھ طمع، سایمہٕ سۭتۍ کرٕ ہا خانٛدر، اکھ جان انسان بٔنِتھ گُزارٕ ہا پنٕنۍ زندگی۔